السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مرحبا تہٕ آفریٖن ٲسِن تٔمِس مٲلِس، ییٚمِس یُتھُے شیر دِل نوجوان زاو۔ وَتہٕ ہاوُک رہبر، لیڈر گژھِ یُتھُے آسُن۔ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کِلِپ، اَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ نیر حظ، نیر حظ برٛونٛہہ۔ ہے، نیر سا، پَکھ سا پیدل۔ پَکھ سا پیدل۔ حظ، سوٗٹھا، سوٗٹھا، بوٗٹھا۔ لگہِ چھَنہٕ گاڑِ منٛز۔ خان صٲبنہِ پٮ۪ٹھ ہٮ۪کن تِم بدلہٕ کٔرِتھ، دَپان چھُ۔ کیا آپ گاڑی میں گھوم رہے ہیں؟ اچھا، پیدل جاؤ۔ پیدل جاؤ نا، اس میں کیا ہے؟ چلو، چلو، چلو۔ جاؤ پیدل۔ ریار چھے نِن۔ میونسپلٹی۔ وہ سنو کیٹ، سنو کیٹ۔ ڈیڈ باڈی کو پہلے نکالیں گے۔ وَتہٕ ہاوُک رہنما گژھِ یُتھُے أسۍ لیڈرشپ کتھ چھِ ونان؟ آغا منتظر مہدی، گۄڈنِکہِ لٹہِ زیوٗن أمۍ بڈگامس منٛز الیکشن۔ لُکن سۭتۍ چھُ شانہ بہ شانہ سۭتۍ کھڑا۔ راتھ اوس شیٖن پٮ۪وان، تَلہ کُس لیڈر اوس سڑکہِ پٮ۪ٹھ؟ مےٚ وُچھ وٲحد اکھ لیڈر یُس ٹرانسفارمرس پٮ۪ٹھ چھُ لڑٲے کران۔ أمۍ کٔر اوترٕ ٹرانسفارمرس پٮ۪ٹھ لڑٲے، أکِس گامس اوس نہٕ ٹرانسفارمٕے۔ أمۍ کٔر سۄ لڑٲے تِمن سۭتۍ، دوٚپنکھ، "کیازِ دِیُکھ نہٕ ٹرانسفارمر؟ وِدِن کینٛہن گنٹن منٛز دِیِو تُہۍ ٹرانسفارمر۔" تہٕ اننووُن تہِ تِمن ٹرانسفارمر۔ راتھ وُچھ مےٚ شیٖن اوس یوٗتاہ ہر کُنہِ علاقس منٛز پیوٚمُت۔ تَلہ کُس لیڈر اوس سڑکہِ پٮ۪ٹھ؟ مگر اتہِ وُچھ مےٚ ویٖڈیو اکھ وایرل، یتھ منٛز وُچھ مےٚ آغا منتظر مہدی صٲب۔ یہِ اوس چھٔتٕر ہٮ۪تھ پکان، لُکن سۭتۍ شانہ بہ شانہ۔ أمِس چھِ ونان لیڈر، اسہِ چھِ وادی کشمیرس منٛز یِتھۍ لیڈر ضوٚرتھ۔ اکھ الفاظ لیکھزیو أمِس خٲطرٕ، آغا منتظر مہدیَس خٲطرٕ۔ بڈگام کِس باشعوٗر عوامس چھِ میانہِ طرفہٕ مبارکبٲدی، یِمو اکھ اصل لیڈر چُن۔ اسہِ چھِ یِتھی لیڈر ہر کُنہِ علاقس منٛز ضوٚرتھ۔ ویٖڈیو کٔرۍزیو شیئر، پنٕنۍ پنٕنۍ راے ؤنۍزیو۔